چھِ پَران غمزدہ دیُت صدا، ژےٚ نیری مُدا۔ پانہٕ بوزان چھِ رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔ عاشقس چھُ رسوٗلِ پاک صلی اللہ علیہ وسلم دیٖدن۔ أکِس جایہِ رحیٖم صٲبن ووٚن، دوٚپُن، ژَنہٕ کہِ ہا ژَندن دارو، لۄل نارن ہا زٲجنَس۔ زٲجتھس تہٕ ٲینو آرو، لۄل نارن ہا بہٕ زٲجتھس۔ سُہ کَتہِ گژھِ مٔشیٖدِ؟ سُہ کَتہِ پَرِ نٮ۪ماز؟ سُہ کَتہِ وَنہِ پوٚز؟ یہِ ژَندَن کُل کیٛاہ گوٚو؟ اَمِچ وضاحت یَژھو زانٕنۍ۔ بوز تَمہِ کُے، ژٕ بوز شب روز۔ تناوُل ژٕ کر میانہِ تاجدارو، مےٚ کوٗت کال ووتُم انتظٲری۔ گژھ ژٕ تھلی تھلی شیخ عزیزا، نِتم توٗرۍ یا رسول اللہ۔ وۄنۍ اور وۄنۍ یژھو بیٚیہِ تہِ کینٛہہ کلام یُس تُہۍ بوزنٲیِو پننہِ زبانہِ۔ وندے زُو شہرے مدیٖنس، نِتم توٗرۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ چھم چٲنۍ آش گاش وندٕ ہے، دِتم دیٖدار یا رسول اللہ۔ مےٚ آم سوران لۄکچارا، مےٚ چھُم چون غم غم خارا۔ مےٚ گۄنہن مغفرت کرتم شہا، نِتم توٗرۍ یا رسول اللہ۔ بہٕ ییٚلہِ نیرے دُنیا منٛزے، بہٕ پرٛارے سرٛان پچہِ پٮ۪ٹھ ژےٚ۔ مےٚ یِن کرہم تتی بے سہارا، نِتم توٗرۍ یا رسول اللہ۔ مےٚ کڑنم جام پچہِ پٮ۪ٹھ مے، تُلن تراون مےٚ اُریانے۔ وٕچھان یار دوس چھِم رشتہٕ دارا، نِتم توٗرۍ یا رسول اللہ۔ مےٚ تراونم آب نٹیو ناریو، بہٕ بوزان چھُس ہتو بایو۔ مےٚ ولنم کفن، لاگنم لباس، نِتم توٗرۍ یا رسول اللہ۔ انن ڈوٗلۍ میٲنۍ تھاون پتھر، تُلن تراون مےٚ ڈولے اندر۔ تُلان چھِم قہر مےٚ نِوان جناز گاہ، نِتم توٗرۍ یا رسول اللہ۔ دِوان چھِم لُکہٕ صفہٕ، یِوان چھُم اِمام، یِما دارِ کٲنٛسہِ کینٛہہ کران تی بیان۔ پرُن چھا جنازہ وٲرِث درا، نِتم توٗرۍ یا رسول اللہ۔ تُلان چھِم لُکہٕ مےٚ نِوان مقبر، چھُ ٲخٕر میونُے توٗرۍ کُن گُذر۔ مےٚ ترٛاوُن یہِ دُنیا، بہٕ گوس عقبیٰ، نِتم توٗرۍ یا رسول اللہ۔ تُلان ترٛاوان مےٚ چھِم لہجے اندر، دٔچھِنۍ کُن مےٚ پھِرزیو، تۄہے چھو خبر۔ پران چھُم امام صٲب ذِکرِ خۄدا، نیٖتم توٗرۍ یا رسول اللہ۔ مےٚ لٲگۍ زیوم پاترِ چارِ چارِ، چھِ شیران قبرِ میانہِ سٲری۔ پران چھُم امام صٲب سورہ فاتحہ، نیٖتم توٗرۍ یا رسول اللہ۔ وۄنۍ حظ چھِ قبرِ منٛز یِوان نکیر منکر أمِس پرٛژھنہِ۔ مےٚ دوٚپہم رۄب وَن کُس چھُے چون؟ مےٚ دوٚپمکھ لا شریٖک رۄب چھُے میون۔ مےٚ دوٚپہم رۄب وَن کُس چھُے چون؟ مےٚ دوٚپمکھ وحدہ لا شریٖک میون۔ پران چھُس بہٕ لا الہ الا اللہ، نیٖتم توٗرۍ یا رسول اللہ۔ مےٚ دوٚپہم وَن کُس دیٖن چھُے چون؟ مےٚ دوٚپمکھ دیٖن الاسلام میون۔ بہٕ پرٕ ہا نٮ۪مازا جنت البقاء، نیٖتم توٗرۍ یا رسول اللہ۔ مےٚ دوٚپہم وَن کُس چھُے نُندٕ بون؟ مےٚ دوٚپمکھ رحمتُک آگہٕ چھُنا یہِ میون؟ وٕچھان گژھ ژٕ تھلہِ تھلہِ شیخ عزیزا، نیٖتم توٗرۍ یا رسول اللہ۔ مےٚ دوٚپہم وَن کُس چھُے نُندٕ بون؟ مےٚ دوٚپمکھ رحمتُک آگہٕ چھُنا یہِ میون؟ وٕچھان گژھ ژٕ تھلہِ تھلہِ شیخ عزیزا، نیٖتم توٗرۍ یا رسول اللہ صلی اللہ علیہ۔ ناظرین محترم، وٕنکیٚس چھُو تُہۍ بالکل پروگرام وٕچھان بزمِ ملاقات 21 نشست، اور تُہۍ سکرینس پٮ۪ٹھ نظرِ گژھان پیٖر عبدالعزیز صٲب، یِم زن وٕنکیٚس کینٛہہ نصیحت بیان چھِ کران، اور یِمو ؤنۍ تِم کتھٕ صوفی کرام یا صوفی ازمس منٛز تصوفس متعلق تِم کتھٕ یِمو زن بیان کٔرۍ۔ اور وۄنۍ یژھو بیٚیہِ کانٛہہ عٲرفانہ کلام یِمن نِش زانُن، یُس یِمو درٕج چھُ کوٚرمُت پننٮ۪ن یِمن کِتابن اندر، ییٚمیُک زن ناو چھُ فنا فی شیخ، تہٕ امہِ باوجوٗد ژندن کُل کہِ ناوٕ سۭتۍ مشہوٗر چھِ۔ وۄنۍ یژھو عزیز صٲب تۄہہِ نِش بیٚیہِ کینٛہہ کلام زانُن، عٲرفانہ کلام، یُس زن حیٲتی متعلق تۄہہِ لیوٗکھمُت چھُ، سُہ بوزنٲیتو۔ ژندن کُلۍ کے ژندن دارو، چھُ شہجار چون ژۄپٲرۍ۔ مےٚ دِل نیوٗتھم بہٕ گوس بے قرارو، مےٚ چھم چٲنۍ عشقہٕ بیمٲری۔ ژندن کُلسٕے پٮ۪ٹھ زٕے جانور، کران بول بوشا کیٛاہ تِم زبر۔ سیاہ راز ہٕنٛز میانہِ جانوارو، سیاہ جام کیٛاہ چھی ژےٚ نٲلی۔ یِوان ماچھ گنہٕ چھُم گٲں گٲں ژٕ بوز، سُہ سوز تَمہِ کُے ژٕ بوز شب روز۔ تناوُل ژٕ کر میانہِ تاجدارو، مےٚ کوٗت کال ووتُم انتظٲری۔ ژےٚ واو چھِ یِوان کھۄنہِ للوان چھِ جانور تمہِ ساتہٕ ہو ہو پران۔ کران چون چھِ تِم دربارو، رۄب سُنٛد یاد چھِ تِم کرٲنی۔ ژےٚ سگ چھی ہنی ہنی سٲری دِوان، خۄدا دوست ددرٮ۪ن منٛز چھِ بیٚہوان۔ سران اللہ کران زارٕ پارو، رۄب سٕنٛز رحمت تِمن چھِ جٲری۔ چھِ شیخ عزیز چون ہیٚرِ ہیٚرِ کھسان، چھُ تس پٮ۪ٹھ کنی پنُن آستان۔ مدن وار میون ییٚتہِ وطن دارو، سمندر أنٛدۍ أنٛدۍ تس چھی ژۄپٲری۔ تۄہہِ نِش اوسُس زانُن کہِ یہِ ژندن کُل، امہِ ناوُک اظہار چھُ تۄہہِ پننِس کلامس منٛز تہِ کوٚرمُت یا امہِ باوجوٗد یہِ کِتابہِ تہِ ناو تھاونومُت۔ یہِ ژندن کُل کیٛاہ گوٚو؟ امِچ وضاحت یژھو زانُن۔ ژندن کُل حظ چھُ، یہِ چھُ بغدادِ شریٖفس منٛز اکھ کُل اکھ حظ۔ بِلکُل۔ اتھ چھُ بڑٕ قۭمتھ حظ بغدادِ شریٖفس منٛز۔ بِلکُل۔ یہِ چھُنہٕ وجوٗدی چھُ اِنسانس ژندن کُل۔ یہِ چھُ أکِس جایہِ رحیٖم صٲبن ووٚن، دوٚپُن، "ژندنہٕ کہِ ہا ژندن دارو، لۄل نارن ہا زٲجنس۔ زٲجتھس تہٕ ٲینو آرو، لۄل نارن ہا بہٕ زٲجنس۔" یہِ چھُ حیات النبی صلی اللہ علیہ وسلم چھُ، حیات چھُ اِنسان روزان۔ بِلکُل۔ أمِس چھُ، ییٚمِس لولہِ خۄدا، لولہِ نبی صلی اللہ علیہ وسلم آسہِ، أمِس چھُ نار رٹان کینٛہہ۔ یہِ چھُ وجوٗدسٕے منٛز أمِس اکھ حصہ اکھ، کیٛازِ ییٚتٮ۪تھ یی نہٕ یہِ بیان کرنہٕ کینٛہہ۔ یَتھ نہٕ نار رٹہِ کینٛہہ۔ أتھۍ چھِ وَنان ژندن کُل۔ ژندن کُلۍ کے ژندن دارو، چھےٚ خۄشبوے چٲنۍ عالمن ژۄپٲری۔ اس لیے چھُ یہِ حظ چھُ وجوٗدس منٛز، یہِ چھُ سورُے بیان مےٚ کوٚرمُت ژندن کُلِس چھِ زٕے جانور۔ بِلکُل۔ کران بولہٕ بوشا۔ ییٚمہِ ساتہٕ یِم وصلہٕ وقتہٕ چھِ گژھان یِم جانور زٕ، یِم چھِ پننِس آقس، پننِس نبیَس دِوان کرٛٮ۪کھ۔ بِلکُل۔ یہِ چھُ وجوٗدی دٔلیٖل، یہِ ہٮ۪کو نہٕ ییٚتٮ۪تھ بیان کٔرِتھ۔ کِہیٖنۍ۔ یہِ چھِ تِمنٕے آسان پتہ یِمن یِم بارہبر آسان۔ ماچھ گنٕچ چھِ ذِکِر آمٕژ کرنہٕ، کیٛاہ مقصد چھُ اَمیُک؟ ماچھ گنٕچ چھِ ذِکِر کہِ یہِ چھُ ماچھ گن ظٲہری طور ییٚمہِ ساتہٕ رسوٗلِ رحمت صلی اللہ علیہ وسلم تَمہِ جنگلہٕ اَکہِ مٔنٛزۍ درٛاے، یِمن ٲسۍ صحابہٕ صٲب سۭتۍ۔ بِلکُل۔ پتہٕ اوس نہٕ یِمن سۭتۍ ژوٚٹا ووٚٹا کِہیٖنۍ۔ کِہیٖنۍ۔ اَتی فرموو یِمو، "یا رسول اللہ صلی اللہ علیہ وسلم، بۄچھِ حظ لٔج۔" اَتی آو ماچھ تُلرِ آیہِ، دوٚپُن، "یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ حظ چھُ ماچھ تھوٚومُت ییٚتہِ تُہٕنٛدِ خٲطرٕ، اَسہِ دوٚپ تۄہہِ ما آسہِ کُنہِ ساتہٕ یَپٲرۍ گُزر۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ یِیِو حظ، یہِ کٔرۍتو تناوُل۔" یہِ چھُ ظٲہری حدیث پاک حظ۔ باقٕے چھُ أمِس ماچھ گن پننِسٕے پانس منٛز۔ ییٚتٮ۪تھ أمِس یہِ ماچھ گن چھُ یِوان، یہِ چھُ اَمیُک گٕں گٕں بوزان۔ رحیٖم صٲب وَنان، دَپان، اولے نبیَس آواز آیہِ۔ اَدٕ آو جبریٖل فرقان ہٮ۪تھ۔ سیاہی سۭتۍ لیکھنم آیہِ، لگیو ژھایہِ ہا مدو۔ سۄندر مال بہٕ وٲجنس چانے مایہِ۔ حضوٗرِ پاک صلی اللہ علیہ وسلمس تہِ آیہِ ماچھ تُلرِ ہٕنٛزٕے آواز گۄڈٕ۔ از سیٖنہٕ نبی سِرکت آیہِ، شاد گٔے شاہہِ ولایت۔ مگر زٮ۪و تتھ ٲسٕے نہٕ تہٕ پھیٖر ہر جایہِ۔ لگیو ژھایہِ ہا مدنو۔ سۄندر مال وٲجنس بہٕ چانے مایہِ، لگیو ژھایہِ ہا مدنو۔ شیخ پاک ونان أکِس جایہِ، دپان، پٲرۍ پٲرۍ لٔگۍ زِ تس پیغمبرس، ییٚمۍ سٕنٛدِس دورس رحمت آسہِ جٲری۔ ابتدا تا انتہا چھِ یتھ کائناتس منٛز تٔمۍ سٕے رسوٗلِ پاک صلی اللہ علیہ وسلم سٕنٛز رحمت جٲری۔ فرموو رسوٗلِ رحمت صلی اللہ علیہ وسلم، یُس ہسا جمعہ دۄہ کثرت سان مےٚ پٮ۪ٹھ درود پرِ، راتس تہِ تہٕ دۄہس تہِ، یہِ ہسا چھُس بہٕ پانہٕ بوزان۔ یہِ دروٗدِ پاک چھُس بہٕ بوزان۔ جمعہ محمدی دۄہ یُس کثرت سان دروٗدِ مےٚ پٮ۪ٹھ پرِ، یہِ چھُس بہٕ بوزان پانہٕ۔ باقٕے دروٗد تہِ چھِ أسۍ پران، چھِنہ پران؟ مگر بیان آو کرنہٕ کہِ یہِ ہسا چھُ ہفتہٕ گٔژھِتھ ملکوٗت تُلان، یِم چھِ واتان تاجدارِ مدیٖنہ صلی اللہ علیہ وسلم۔ اَمہِ دۄہ چھِ یِم ڈٲلۍ ہفتٕچ کران۔ مگر عاشقس چھُنہٕ یہِ ژھٮ۪نہٕ کینٛہہ، سُہ چھُنہٕ تَتھ حِسابَس سۭتۍ چھُنہٕ سُہ کینٛہہ۔ سُہ چھُ ییٚتھۍ حِسابہٕ، ییٚتٮ۪تھ حضوٗرو فرموو صلی اللہ علیہ وسلمو کہِ تُہۍ ہسا چھِو جمعہ دۄہ پران دروٗد، بہٕ چھُس بوزان۔ اَوَے چھُ عاشق پران صلی اللہ علیک یا رسول اللہ۔ ژٕ حظ چھَم یہِ کیٛاہ یا رسول اللہ صلی، بہٕ چھُس نہٕ بوزان۔ مگر أمِس چھُ مقامٕچ پتہ، مےٚ کَتہِ چھُ حیات نبی صلی اللہ علیہ وسلم، مےٚ کَتٮ۪تھ چھُ یہِ؟ صلی اللہ علیک یا رسول اللہ وسلام علیک یا حبیب اللہ۔ اکھ حظ چھُس بہٕ ژےٚ پٮ۪ٹھ یا رسول اللہ صلی اللہ علیہ وسلم دروٗد پران، بیٚیہِ چھُس پران ژےٚ پٮ۪ٹھ بہٕ سلام۔ أسۍ چھِ پران غمزدہ دیُت صدا، ژےٚ نیری مُدا۔ پانہٕ بوزان چھِ رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔ عاشقس چھُ رسوٗلِ پاک صلی اللہ علیہ وسلم دیٖدن۔ أمِس چھُنہٕ ہُہ دٔلیٖل کینٛہہ، أمِس یہِ تُلہِ صُبحس ہفتہٕ گٔژھِتھ ملکوٗت تہٕ یہِ واتناوُن ڈٲلۍ تور۔ نہ، نہ، أمِس چھُ نبی پاک صلی اللہ علیہ وسلم دیٖدن۔ یَس آسہِ حٲصِلے ہُہ کار، اللہ تہٕ ہُہ دیٖدار، تَس چھُ دیٖدن۔ تٔمِس چھُ دیٖدار برٛونٛہہ ژۄشو۔ یہِ ہمسا وَنان، دِل چھی نٮ۪مو بیدار تھاوُن، کَن دٲرِتھ روز شبو روز، شۄنوٕنۍ طرفن سوز بوزناوُن۔ مگر چھی نہٕ بوزان ہو تہٕ ہو۔ یہِ نہ چھِ نہٕ یہِ زیٚوِ ہٕنٛز نٮ۪ماز چٲنۍ بوزان۔ ژٕ چھُکھ نٮ۪ماز پَران، ہُتہِ پَرَکھ مٔشیٖد منٛز نٮ۪ماز تہٕ نیٚبرٕ لاگَکھ غٲبت کَرٕنۍ۔ ہُتہِ پَرَکھ نٮ۪ماز تہٕ ییٚتہِ کَڑَکھ لٮ۪کہٕ لُکَن۔ نہ چھُے ژےٚ أنٛدرٕ گژھان ہدایت، نہ چھُے ژےٚ نیٚبرٕ ہدایت گژھان۔ مگر یِم تنہا، یِم عاشق چھِ، تِم چھِ تنہا۔ تَتھ فرموو رۄبِ کایناتَن، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ تھاوٕے مِنت اَتھ اُمتَس چٲنِس۔ یِمَن منٛز سوٗزُم جنابِ محمد عربی صلی اللہ علیہ وسلم۔ مومنَن، مےٚ حظ تھاو مومنَن مِنت۔ یِمَن منٛز سوٗزُم جنابِ محمد عربی صلی اللہ علیہ وسلم۔ مومن چھِ الگ۔ مُسلمان، یہِ چھُ شریعت پَکان۔ سا وَنان، مومنو رٲچھ کٔرزِ دِلَس۔ أزکہِ زمانَے۔ مومن ٲسِتھ، یہِ نہٕ شرکُک واز پَری کانٛہہ۔ ژےٚ دوٗرٲیی جنابِ محمد عربی صلی اللہ علیہ وسلمَس نِش۔ یِتھ کٔنۍ وٕنکیٚنَس رسوٗلِ پاک صلی اللہ علیہ وسلمَس نِش چھِ خربَن تہٕ اربَن منٛز رۄپیہِ یِوان خرٕچ کرنہٕ، أمۍ سٕنٛدِ محبتہٕ نِش چھُ دوٗرراوان لُکَن۔ اس لیے یوٚتام نہٕ رہبر اِنسان کرِ، تمام کاینات چھُ رۄبِ کایناتَس مانان۔ تمام۔ مگر اللہ تعالیٰ چھُ تمام قومن ونان، توٚتام چھُو تُہۍ مےٚ نِش نامُکمل، یوٚتام نہٕ تُہۍ گۄڈٕ جنابِ محمد عربی صلی اللہ علیہ وسلم مٲنِو۔ اس لیے چھُ گۄڈٕ اِنسانس رسوٗلِ رحمت آوان۔ شیخ پاکن تہِ فرموو جایہِ جایہِ، لالٕچ قدر ڈُنگل زانی۔ پوٚژھ کیٛاہ زٲنی سۄتہِ پھیٚٹۍ وَتھ۔ پوٚژھ چھُ وَنان گُپنَس۔ أمِس کیٛاہ پَتہ سۄتہِ پھیٚٹۍ وَتھ کیٛاہ چھِ؟ شمہٕچ قدر پونٛپُر زانی۔ مٔژھ کیٛاہ زانی پونٛپرِنۍ گاتھ۔ اس لیے شیخ پاک رحمتہ اللہ علیہن فرمومُت چھُ، أمۍ چھُ فقیٖری جایہِ جایہِ ؤنمٕژ۔ أکِس جایہِ چھُ یہِ وَنان شیخ پاک، أسۍ چھِ الف لام میم۔ ییٚمہِ ساتہٕ بَچَس چھِ کِتاب دِوان، أمِس چھِ دَپان، "پَر سا الف بے تے۔" أمِس چھُ گۄڈٕنیُک ورق یُس چھُ یہِ اَتھ، یہِ چھُ ورق شریعتُک ورق۔ یہِ چھُ شریعتُک۔ ییٚلہِ شیخ پاک نیوٗ ماجہِ، تٔمۍ دوٚپنَس، "پَر سا الف بے تے۔" دوٚپُن، "مےٚ وَن الفُک معنی کیٛاہ گوٚو؟" الف چھُ ذاتِ پاکہِ حضرت اللہ، بے چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، تے چھُ دۄن سۭتۍ چھُ کرُن توکل۔ یِمے زٕ چھِ رَٹٕنۍ اِنسانَس۔ مگر شیخ پاکن ووٚن پتہٕ رحمتہ اللہ علیہ، دوٚپُن، ہارِندو ہیٚنٛدٮ۪ن ہٕنٛز کامہِ ترٛٲیتو، ترٛٲیتو تہٕ ژھٲرتو حق سٕنٛز وَتھ۔ تیٚلہِ تُہۍ کٔرِو رہبر، تُہۍ ژھٲرِو حق سٕنٛز۔ یہِ حضرت محمد متہٕ مٔشرٲوتون۔ اَسہِ ہا نِن دوزخس، مگر تِمن روزِ کَتھ۔ پتہٕ ووٚنُن، دوٚپُن، یَتھ واوٕ ہالے ژونٛگ کُس زالے؟ یہِ چھُنہٕ کائناتس شریعتن دوٚپ، شریعت چھُ ونان کائناتس زالُن چون، تِلہٕ کنہِ زالٮ۪س علم تہٕ دیٖن۔ علم گوٚو شریعت، دیٖن گوٚو بدل اکھ چیٖز۔ دیٖنِ محمد صلی اللہ علیہ وسلم چھُ الگ، دیٖنِ محمد چھُ الگ۔ یتھ واوٕ ہالے چون کُس زالے، تِلہٕ کنہِ زالٮ۪س علم تہٕ دیٖن۔ بِلکُل۔ پرٛٮ۪تھ کتھ شیٚدِتھ سۄ کتھ پالے۔ بِلکُل۔ یۄس کتھ ژےٚ پالٕنۍ ٲسٕے، سۄ نا پٲجِتھ نہٕ ژےٚ۔ بِلکُل۔ کُل علم گوٚو الف لام تہٕ میٖم۔ بِلکُل۔ یتھ زن اللہ تعالیٰ چھُ قرآن پاک ذِکر کران کہِ رسول رحمت صلی اللہ علیہ وسلم دپان، مےٚ تہٕ میٲنِس خۄدایس ورٲے چھنہٕ امِچ پتہ۔ مگر شیخ پاکن کوٚر بیان۔ بِلکُل۔ دوٚپُن، کائناتُک یُس سورُے علم چھُ، یہِ ہسا چھُ الف لام تہٕ میٖمس منٛز۔ اِشارٕ یژھو وۄنۍ تِمن جوانن تام دیُن، یِم زن کینٛہہ لیکھُن چھِ یژھان۔ کیٛاہ پیغام روزِ تِمن تام، یِمو زن کینٛہہ لیکھُن چھِ یژھان یا شوق چھُ کینٛہہ لیکھنس، یِتھ کٔنۍ تۄہہِ چھُ یِم کلام درج بند کٔرمٕتۍ، یا کُنہِ نتہٕ کُنہِ رنگہِ أسۍ سانہِ وادی کٔشیٖرِ اندر وقتس سۭتۍ سۭتۍ أسۍ وٕچھان چھِ، سانیو صوٗفی کرامو یوٗتاہ لیوٗکھمُت چھُ، اور یِمو منٛزٕ تِم ناماوار صوٗفی شٲعر حضرات چھِ، شمس فقیٖر، نعمہٕ صٲب، رحمان ڈار صٲب، یا مزید تہِ تِم ہستی سانہِ وادی کٔشیٖرِ اندر ؤتھمٕتۍ چھِ بے انداز۔ اور آز تہِ یہِ چاہت سانٮ۪ن جوانن اندر نظرِ گژھان چھِ، کیٛاہ پیغام روزِ تِمن تامَتھ؟ بوز سا گوٚبرا، اکھ عرض چھُ مےٚ گۄڈٕنیتھٕے، 1100 اولیاء کٲملین آیہِ کم و بیش مُلکہِ کشمیٖرس منٛز۔ یِمن چھِ سٲری ونان، أسۍ چھِ مانان۔ چھِنہ ونان سٲری؟ کُنہِ تہِ جایہِ گژھو، ہے، أسۍ ہسا چھِ مانان۔ مگر گژھان چھِنہٕ اور کینٛہہ۔ اور چھِنہٕ یِم گژھان۔ اللہ تعالیٰ فرماوان رسول رحمت صلی اللہ علیہ وسلمس، دپان، یا رسول اللہ صلی اللہ علیہ وسلم، اگر حض یِمن اولیاہن اللہن خلاف کانٛہہ اُنٛگُج تُلہِ، کتھ کرِ، تِمن خلاف چھُسے بہٕ کران اعلانِ جنگ۔ بیٚیہِ حض کٔرۍزیو یا رسول اللہ صلی اللہ علیہ وسلم تُہۍ تہِ۔ ییٚمِس اللہ تعالیٰ ناراض گوٚو، یہِ پرِ دۄہس پانٛژھ وقت نٮ۪ماز، بیٚیہِ پرِ یہِ درود تہِ، بیٚیہِ پرِ یہِ سلام تہِ۔ أمِس چھُنہ اللہ تعالیٰ ناراض گۄڈَے، بیٚیہِ چھُس رسول پاک صلی اللہ علیہ وسلم تہِ۔ أمۍ سٕنٛز یہِ عبادت کَتھ لگہِ مےٚ تار ژٕ فِکرِ؟ وۄنۍ منٛگہِ ہے یہِ خۄدایَس معٲفی، ہے، مےٚ دِ حض معٲفی، مےٚ حض گٔے غلطی، مگر اور گژھے نہٕ بہٕ کِہیٖنۍ، نہ گژھے بہٕ شیخ پاک سٕنٛدِس زیارتَس پٮ۪ٹھ، نہ گژھے بہٕ مخدوٗم صٲبَس، مگر ژٕ دِتہٕ معٲفی۔ اللہ تعالیٰ چھُ دَپان، مےٚ نِش یہِ معٲفی چھَنہٕ، ژٕ گژھ تٔتھۍ دربارَس منٛز۔ ییٚلہِ ژٕ تَتھ دربارَس منٛز گژھکھ، تَتہِ ژھارَکھ ژٕ مےٚ، بہٕ دِمَے، بہٕ کَرَے ژٕ درگُزر۔ اگر کوٚرنَس، اگر نہٕ، نَتہٕ چھُس خۄدا تہِ ناراض، بیٚیہِ چھُس جناب محمد عربی صلی اللہ علیہ وسلم تہِ ناراض۔ یہِ کٔرۍتَن عربہٕ بَڑٮ۪ن ؤرِین عبادت۔ ٲخرس پٮ۪ٹھ کیٛاہ پیغام روزِ تِمن جوانن تام، یِم زن سانہِ وادی کٔشیٖرِ اندر مُختٔلِف خرافاتن ہٕنٛدۍ شِکار چھِ سپدیمٕتۍ؟ چوٗنٛکہِ أسۍ کرو مزید تہِ کتھ، مگر سٲنۍ ناظریٖن تہِ چھِ زانان کہِ یہِ ویٖڈیو چھُ پتہٕ زیادٕ طویٖل سپدان۔ اور وۄنۍ یژھو ٲخرس پٮ۪ٹھ زانُن، کیٛاہ نصیحت روزِ ییٚمہِ پروگرام کہِ حوالہٕ سانٮ۪ن جوانن تام، یِم زن وٕنکیٚس مُختٔلِف خرافاتن ہٕنٛدۍ شِکار چھِ؟ جوانن کٔرِن خۄداے گۄڈٕنیتھٕے اصلُک ہدایت، سانٮ۪ن بچن سان۔ اَسہِ ترٛوو گوٚبرا گۄڈٕنیتھٕے، اَسہِ یہِ اسوہ حسنہ اوس جناب محمد عربی صلی اللہ علیہ وسلم سُنٛد، سُہ ژھُن اَسہِ ترٛٲیِتھ۔ زیُٹھ کونٛس اوس، یہِ ژھُن ترٛٲیِتھ۔ أسۍ لٔگۍ مُختٔلِف مُختٔلِف کارَن منٛز۔ گۄڈٕنیتھٕے یُس یَتھ ٹی وی مَتیٛاو، أمۍ کٔر پوٗرٕ نٮ۪صفہٕ تبٲہی۔ 80 پونٛسہٕ کٔر یَتھ تبٲہی موبایلو وٕنکٮ۪ن۔ سون جوان چھُنہٕ وٕنکٮ۪ن یورٕچ کَتھٕے بوزان۔ یہِ چھُ راتھ دۄہ لٔگِتھ موبایلَس سۭتۍ۔ سُہ کَتہِ گژھِ مٔشیٖدِ؟ سُہ کَتہِ پَرِ نٮ۪ماز؟ سُہ کَتہِ وَنہِ پوٚز؟ اس لیے میٲنۍ گُزٲرِش چھِ راہِ نبیَس کُن صلی اللہ علیہ وسلم۔ اگر یِم یَتھ راہِ نبی صلی اللہ علیہ وسلمَس کُن یی، یِمَن گژھِ درگُزر، رۄبِ کاینات کَرِ یِمَن درگُزر۔ یِم کَرَن توبہٕ، یِم یِن یَتھ وَتہِ کُن، ژٕ وٕچھ تِہِنٛدۍ باغ پھَلَن، زِندگی تہِ پھَلہِ، گَرٕ تہِ پھَلَن۔ گۄڈٕنیتھٕے چھُ مول موج، یُس وٕنکیٚنَس مےٚ باسان 80% ناراض بَچَن۔ وجہ چھِ، یِم چھِ گٔمٕتۍ نافرمان۔ ییٚلہِ اولیاء تہِ، اولاد تہِ، زیُٹھ تہِ، کونٛس تہِ، زیُٹھ اوس نیران گامہٕ منٛز، أمۍ سُنٛد زِچھر تہِ تھوو اَسہِ تُلِتھ۔ وَتہِ ٲسۍ پَکان، اَکھ أکِس ٲسۍ کَران سلام، سۄ چھَنہٕ ذِکرٕے۔ سۄ چھَنہٕ، وٕنکیٚن چھِ سلام کَران یورٕ، اورٕ کَرِ کَلَس یِتھ کٔنۍ وعلیکُم کَری نہٕ۔ اگر کوٚرُن، اگر نہٕ، وۄنۍ چھُ یورَے اِنسان منٛدچھان سلام کَرنَس کٲنٛسہِ، دَپان، ہے، بہٕ کَرٕ ہا أمِس سلام، یہِ گوٚژھ کَرُن جواب سلام، یہِ چھُنہٕ کَرٲنی۔ وۄنۍ چھِ خۄدایَن آسان رٕتۍ کٔرۍمٕتۍ تِم اللہ تعالیٰ ہَن تھٲومٕتۍ، یِم کٲنٛسہِ نَتہٕ جنابِ محمد عربی صلی اللہ علیہ وسلم، تٔمِس منٛز یِم چشمہٕ پننہِ۔ سُہ اوس نہٕ لۄکٹٮ۪ن بچن یورے سلام کران۔ تٔمِس ٲس نہٕ کٔمی گژھان تَتھ منٛز کینٛہہ۔ نہ، تٔمۍ تھایو اکھ اسوہ حسنہ اَسہِ پٮ۪ٹھ۔ دَپان، ہیو میانیو اُمتیو، اگر ہا کانٛہہ لۄکُٹ آسہِ، بوٚڑ آسہِ، زیُٹھ آسہِ، تُہۍ کٔرِو اکھ أکِس سلام، تۄہہِ ہا بنیو پانہٕ ؤنۍ ماے محبت۔ اَسہِ ییٚلہِ سلامٕے زِٹھوٕے مۄکلو گۄڈٕ، تہٕ کٲنٛسٮ۪ن کیٛاہ وَنو؟ اَسہِ ییٚلہِ زِٹھیو کٲنٛسٮ۪ن قدرٕے کٔر، کُس کیٛاہ وَنہِ اورٕ؟ لہذا یُس اِنسان 40 یَپور گوٚو، أمِس چھُ واریاہ برداشت کَرُن۔ أمِس چھُ واریاہ، جوان آسہِ، لۄکُٹ آسہِ، یہِ چھُ اَنُن پانَس نِش، یہِ چھُ سَمجھاوُن۔ ہے گوٚبرا، یہِ چھے رٕژ وَتھ، تَلہٕ ییٚمہِ وَتہِ پَکھ۔ تَلہٕ تاے پَر نٮ۪ماز، تَلہٕ پَر نٮ۪ماز۔ یا کانٛہہ یی، ییٚکیٛاہ مےٚ نِش چھِ یِوان 10 یِوان۔ بہٕ چھُسَکھ دَپان، اگر نٮ۪ماز پٔرِو، مےٚ نِش یِیِو۔ اگر نہٕ مےٚ نِش مہ یِیِو۔ یا ییٚمہِ کَتھِ موٗجوٗب مےٚ چھِ پَنٕنۍ اولاد حض، واریاہ اولاد چھِ مےٚ پَنٕنۍ۔ خۄدا پھٔلرٲینَکھ، تِہِنٛدۍ گَرٕ پھٔلرٲیِن اللہ تعالیٰ، تِمَن کٔرِن یٲری، تِمَن ہٲیِن میون حیات النبی پَنُن دیٖدار، ہر کٲنٛسہِ ہٲیِن پَنُن دیٖدار رسوٗلِ رحمت صلی اللہ علیہ وسلم۔ تِہِنٛدۍ گَرٕ چھِ، تِہِنٛدۍ باغ چھِ پھٔلمٕتۍ، تِمَن گژھن پھَلٕنۍ تہِ۔ میٲنۍ تہِ چھِ اپیٖل، یِم اَتھ وَتہِ منٛز یِن، پروردگار پھٔلرایہِ تِمَن، تِم گَرٕ تہِ پھَلَن اور تِم بَچہِ تہِ پھَلَن۔ میٲنۍ چھِ حدل کوٗشِش، یِم جوان چھِ، یِم ژھٲرۍتَن راہِ نبی صلی اللہ علیہ وسلم۔ کانٛہہ وَتھا چھَنہٕ یوٚتام نہٕ راہِ نبی صلی اللہ علیہ وسلمس کُن یِم گژھن۔ یِموٕے راہِ نبی ژھور، یِمو فرمو حضوٗرِ پاک صلی اللہ علیہ وسلم، یِمو پنٕنۍ نفس پچھون، تِمو پچھونس بہٕ۔ یِمو بہٕ پچھونس، تِمو پچھون خۄدا۔ خۄداے وٕچھ نہٕ کٲنٛسہِ۔ کانٛہہ دَپہِ، مےٚ وٕچھ، خۄداے وٕچھ نہٕ۔ اَسہِ کیٛاہ چھُ تیٚلہِ کَرُن؟ اَوَے ووٚن شیخو، دوٚپُن، نفس دِتھے اورَے میٖنِتھ۔ گژھکھے ژھیٚنِتھ، کَرَکھ نہٕ فوت۔ دم دیو حقس، خۄداے سٕنٛدِس عظمتس دِ دم، لال گژھکھ زیٖنِتھ۔ نتہٕ چھی کُل نفس ذائقۃ الموت۔ لہذا کٔرِتھ گوٚبرٕ میانہِ، یٲری کٔرِنَے پروردگار، ژےٚ تہِ کٔرِنۍ، مےٚ تہِ کٔرِنۍ پروردگار۔ باقٕے انشاءاللہ مُلاقات چھِ کران، مُلاقات روزو کران۔ بیٚیہِ تہِ کرو مُلاقات انشاءاللہ۔ بیٛاکھ کِتاب تہِ چھِ میٲنۍ یِنہٕ واجِنۍ انشاءاللہ۔ انشاءاللہ یی سۄ تہِ، تَتھ منٛز کرو بیٚیہِ انشاءاللہ مُلاقات۔ سٮ۪ٹھاہ شُکریہ ناظرین محترم، یِم ٲسۍ اَسہِ سۭتۍ پیٖر عبدالعزیز شیخ صٲب، یِم زَن اکہال تحصیٖل کنگنس سۭتۍ وابستہٕ تھاوان چھِ تہٕ یہِ علاقہٕ چھُ ضلعہٕ گاندربل علاقس سۭتۍ وابستہٕ۔ مےٚ چھِ اُمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت اور پسنٛد یِنس سۭتۍ سۭتۍ واتنٲیِو زیادٕ سے زیادٕ لُکن تام یتھ پروگرامس منٛز یِم زن کتھٕ گٔیہِ، مُختٔلِف موضوعن پٮ۪ٹھ کتھٕ گٔیہِ اور یِم کتھٕ آسہٕ فنا فی شیخس پٮ۪ٹھ، یِم کتھٕ آسہٕ نفسس پٮ۪ٹھ، یِم کتھٕ آسہٕ الف لام میٖمس پٮ۪ٹھ اور یِم کتھٕ آسہٕ تصوفٕکۍ تِم بُنیٲدی عناصر أکِس اِنسانَس منٛز لبنہٕ یِوان چھِ اور یِمو زَن عبدالعزیز صٲبَن مُختٔلِف طریٖقہٕ، مُختٔلِف اندازٕ پَنٕنۍ اِشارات بیان کٔرۍ، گاہے ماچھ تُلٕر تہٕ گاہے یِمو ژَندَن کُلہِ ناوٕ سۭتۍ بیان کوٚر۔ اور ییٚمیُک مقصد یی چھُ روزان کُلَس پٮ۪ٹھ ماے محبت، یکسٲنیت تہٕ مِلژارُک یہِ مقصد روزان چھُ۔ یُس زَن بُنیٲدی پیغام چھُ تصوفُک، یُس زَن بُنیٲدی پیغام چھُ صوٗفی ازمُک سانٮ۪ن بُزرگن ہُنٛد۔ اور اَمہِ باوجوٗد ٲخرس پٮ۪ٹھ کٔر یِمو یِہوٚے نصیحت بیان، فرمان، مانُن گژھِ ضروٗری أکِس اِنسانس پٮ۪ٹھ، أکِس جوانس پٮ۪ٹھ یہِ حق بنان۔ یتھ زن نبی کریم صلی اللہ علیہ وسلمو تہِ فرموو کہِ مٲلِس ماجہِ ہُنٛد رضا چھِ اللہ تعالیٰ سُنٛد رضا اور مٲلِس ماجہِ ہٕنٛز ناراضگی چھِ اللہ تعالیٰ سٕنٛز ناراضگی۔ اور یتھ زن فرماوان تہِ چھِ، اگر اَسہِ پنُن مول موج رٲضۍ کوٚر، اَسہِ کوٚر اللہ تعالیٰ رٲضۍ۔ اگر اَسہِ پنُن مول موج ناراض کوٚر، اَسہِ کوٚر اللہ تعالیٰ ناراض۔ اور یِہوٚے نصیحت چھُ تۄہہِ سارنٕے دوستن تام ٲخرس پٮ۪ٹھ۔ أتھۍ سۭتۍ سۭتۍ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ ٲخرس پٮ۪ٹھ کرو یہِ شعر پیش، چانہِ نوٗرٕکۍ جلوٕ سۭتۍ غلبگی گٔے حورنو، اکھ ذرا پیوٚو کوہِ طورس موسیٰ اتھ یار۔ عشقنہِ نارٕ زولتھس راو رووتھم آدنو، وے گٔمٕتۍ دیوانہٕ عاشق موے خاندٕکہِ مۄچنو۔ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ تہٕ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اگر تُہنٛدِس خیالس منٛز تہِ چھِ کانٛہہ بُزرگ بزمِ مُلاقات کِس یتھ ایپیسوڈس سۭتۍ، یتھ نشستس سۭتۍ جُڑُن یژھان، سکرینس پٮ۪ٹھ چھِ نمبرات دِتھ، تُہۍ کٔرِو سٲنِس نمبرس سۭتۍ رٲبطہٕ قٲیِم۔ انشاءاللہ نٔیِس پروگرامُک حصہٕ آسہِ تِم بُزرگ اگر تُہۍ یژھان چھِو سٲنِس بزمِ تواریٖخ کِس نِشستس سۭتۍ کانٛہہ زیارت شریٖف یا کانٛہہ توٲریٖخی سُہ ولی کاملن جُڑاوُن، تیٚلہِ کٔرِو سٲنِس نمبرس سۭتۍ رٲبطہٕ قٲیِم۔ بزمِ تواریٖخُک تہِ حصہٕ آسہِ سۄ زیارت شریٖف، چاہے سۄ کُنہِ تہِ علاقس منٛز موجوٗد چھےٚ۔ أتھۍ سۭتۍ سۭتۍ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ گژھِ مُلاقات بیٚیِس أکِس نٔیِس پروگرامس سۭتۍ۔ مےٚ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرامینس اجازت۔ روٗزِو وٕچھان وائس آف صوفیزم۔ دِیِو اجازت۔ السلام علیکم۔